اوے کوٚر تٔمۍ ونن وٲلۍ بیان، دوٚپُن، چھِ کینٛہہ ان پڑھ تِمن میچھر کلامس، چھِ کینٛہہ ان پڑھ تِمن میچھر کلامس، اڑٮ۪ن پٔرۍ پٔرۍ ٹیچھر اللہ اکبر۔ تھزر بخشُن ہُمِس حبشی بلالس، تھزر بخشُن ہُمِس حبشی بلالس، ابو طالب پتھر اللہ اکبر۔ ابو جہلن ییٚلہِ دوٚپ، بہٕ یِمہٕ دربارس اندر بوزنہِ چٲنۍ کتھ، بہٕ حض یِمے چون کلام بوزنہِ، اے محمد بن عبداللہ صلی اللہ علیہ وسلم، مگر میون حض چھُ اکھ شرط اکھ۔ ون سا شرط۔ شرط چھُ، اتہِ گوٚژھ نہٕ آسُن عبداللہ ابن مسعود رضی اللہ۔ کیازِ؟ یہِ چھُ پۄہل۔ ہاں؟ یہِ چھُ پہل لڑکہٕ۔ ہاں، مول اوسُس پۄہل، پہل لڑکہٕ اوس، تیٖر اوس رچھان۔ أمِس تہٕ مےٚ گژھِ ہا برابر، یہِ گوٚژھ نہٕ مجلس اندر آسُن۔ اچھا، بیٚیہِ گوٚژھ نہٕ آسُن مجلس اندر بلال حبشی رضی اللہ تعالیٰ عنہ۔ یہِ چھُ غلام ابن غلام ابن غلام، یہِ تہِ گوٚژھُے نہٕ دربارس اندر آسُن، تیٚلے بوزے چون کلام۔ بیٚیہِ سلمان فارسی تہِ نہٕ، صہیب رومی تہِ گوٚژھ نہٕ آسُن۔ یِم کڑُکھ سٲری نٮ۪بر، یِم کڑُکھ سٲری نٮ۪بر، ادٕ بوزے چٲنۍ دعوت یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر ربن کوٚرنس بیان، یا رسول اللہ صلی اللہ علیہ، یِم نہ حض کٔڑزٮ۪کھ ہرگز نٮ۪بر یا رسول اللہ۔ أمِس نہ حض چھُے مقدرس لیکھتٕے ہدایت، أمِس چھُے نہٕ مقدرس ہدایتٕے۔ ژٕ ژھٕنہِ نہ زیٖنٛدِ خٲطرٕ، أہنٛدِ خٲطرٕ ژھٕنہِ نہ دربار منٛز کٔڑِتھ عبداللہ ابن مسعود۔ دۄن جایَن، سورہ انعامس اندر تہِ آیت، سورہ کہفس اندر تہِ آیت، دۄن جایَن آیتِ مبارکہ۔ یِم نہ حض کٔڑزٮ۪کھ نہٕ دربار اندر نٮ۪بر یا رسول اللہ صلی اللہ علیہ۔ ادٕ چھُ عبداللہ ابن مسعود پہل لڑکہٕ، تیٖر رچھن وول، مگر أمِس حض چھُ مقام در دربارِ حضرت اللہ۔ ادٕ چھُ بلال غلام ابن غلام، أمِس چھُ مقام در دربارِ حضرت اللہ۔ از ما ژےٚ تہٕ مےٚ یِہوٚے چیٖز؟ از ما ژٕ تہٕ بہٕ اَمے نظرِ وٕچھان؟ از ما دیندارس اَمے نظرِ ژٕ وٕچھان؟ از ما ژٕ أمِس حافظِ کلام اللہس اَمے نظرِ وٕچھان؟ از ما ژٕ أمِس غریب تہجد گزارس اَمے نظرِ وٕچھان؟ ہاں؟ از ما ژٕ دپان، یہِ گوٚژھ نہٕ میانہِ دربار آسُن کینٛہہ، یہِ گوٚژھ نہٕ میٲنِس دعوتس اندر آسُن کینٛہہ، یہِ گوٚژھ نہٕ میٲنِس خاندرس اندر آسُن کینٛہہ، یہِ گوٚژھ نہٕ میٲنِس مقامس اندر آسُن کینٛہہ۔ ییٚتہِ گوٚژھ آسُن سُے، ییٚمِس مقام آسہِ، یُس رۄپیہِ وول آسہِ، ییٚمِس دولت آسہِ۔ از چھُ خاندرس اندر تہِ یِہوٚے تشخیٖص یِوان کرنہٕ، از چھُ باقٕے مجالسن اندر تہِ یِہوٚے تشخیٖص یِوان کرنہٕ۔ از چھُنہٕ غریٖبس مقام تہٕ مرتبہٕ یِوان دِنہٕ۔ از کتھن چھُ کانٛہہ بوٚڑ مۄہنیو غریٖبس پرژھان، غریٖبس دعوت کران یا پننہِ مجلس اندر بیہنہٕ دِوان؟ چھُ سا دِوان؟ نہ، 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 کینٛہہ چھُس نہٕ دِوان۔ یہِ ٲس ابو جہلٕنۍ خصلت۔ دوٚپُن، بہٕ یِمہٕ بوزنہِ، مگر یِم گژھِ نہٕ آسٕنۍ کینٛہہ۔ مگر أمِس اوس مقام تہٕ مرتبہٕ۔ ہاں؟ اوے کوٚر تٔمۍ ونن وٲلۍ بیان۔ دوٚپُن، چھِ کینٛہہ ان پڑھ تِمن میچھر کلامس، چھِ کینٛہہ ان پڑھ تِمن میچھر کلامس، اڑٮ۪ن پٔرۍ پٔرۍ ٹیچھر اللہ اکبر۔ تھزر بخشُن ہُمِس حبشی بلالس، تھزر بخشُن ہُمِس حبشی بلالس، ابو طالب پتھر اللہ اکبر۔ اتہِ چھُنہٕ کارا کُلی ویلیو، ہاں؟ اتہِ چھُنہٕ کوٹھس تہٕ دولتس ویلیو، اتہِ چھُنہٕ بنگلس ویلیو، اتہِ چھُ تٔمۍ سٕے مقام۔ غریب آسنہٕ پتن اگر یہِ تقوی گزار اوس، تہجد گزار اوس، فرمان بردار اوس، أمۍ سٕے چھُ وقار در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ یہِ ٲسۍتن مزوٗرۍ کران، یہِ ٲسۍتن دۄہس بیٚیِس آسان کامہِ، مگر أمِس چھُ تقوی تہٕ نمازِ گزار۔ أمۍ سٕے چھُ رٕژو نظرو وٕچھان پروردگار، أمۍ سٕنٛدۍ سٕے اتھ کامہِ چھُ خۄش گژھان پروردگار۔ أمۍ سُنٛدُے چھُ تھٮ۪کان ملٲیکن اندر پروردگار۔ سورُے چھُ ترٛاوان أتی، مگر میون چھُ بنان عبادت گزار تہٕ فرمان بردار۔ یہِ گوٚژھ نہٕ آسُن نصیٖبس لیکھِتھ تہِ یہِ چیٖز، ہاں؟ مقدر چھُ پروردگار بناون وول، مگر یہِ چھُ اتھ معاملس اندر، اتھ ٲسۍ کٲشِر پٲٹھۍ ونان، باننٕے چھُ شہرن پروردگار۔ ہاں؟